السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو بارہمولہ میں پیش آیا ہے کچھ دکانداروں کے ساتھ۔ دوستو، بتایا جا رہا ہے کہ وہاں پہ چار دکانداروں کو لوٹ لیا ہے، جس کی وجہ سے ابھی وہ بہت پریشان ہوئے ہیں۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو آخر ان لوگوں کے ساتھ کیا ہوا ہے۔ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا، ویڈیو کو اینڈ تک ضرور دیکھنا۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی فیس بک پیج پہ دیکھتا ہے تو پیج کو فالو ضرور کرنا، اگر یوٹیوب چینل پہ دیکھتا ہے تو یوٹیوب چینل کو سبسکرائب کرنا نہ بھولنا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ جدید فِش مارکیٹ پٮ۪ٹھ۔ مےٚ چھُ پانَس ناو حاجی عبدالمجید صٲب۔ بہٕ حظ اوسُس گرِ بِہِتھ، صُبحٲے آو مےٚ پَنُن دُکاندار ہمساے ییٚتنَس منظوٗر احمد صٲب، أمۍ کوٚر فون کہِ دُکانَس چھِ ژوٗر گٔمٕژ۔ بہٕ حظ ووتُس یور تَمے ساتہٕ تہٕ ییٚتہِ وٕچھ اَسہِ حضرت اورٕ یورٕ سٲلِم مال، واریاہ چھُ نۄقصان تہِ گوٚمُت ہیٚرِ پٮ۪ٹھ بۄن تام، أمِس چھِ یِم شٹر پٔٹۍ پٔٹۍ۔ تَتھ سۭتۍ سۭتۍ کوٚر اَسہِ گۄڈٕنیتھٕے، اَسہِ کٔر نہٕ کانٛہہ کٲم پانہٕ کینٛہہ، اَسہِ کوٚر اِنفارم گۄڈٕنیتھٕے پُلیٖس سٹیشن بارہمولہ۔ تہٕ أسۍ چھِ واریاہ بے انتہا مشکوٗر پُلیٖس سٹیشن بارہمولہَس منٛز SHO صٲب، تِم آیہِ پانہٕ تہِ یور بذاتِ خود، تِمو تھٲو ییٚتہِ اَسہِ ٹیٖم ییٚتہِ برٛونٛہہ کَنہِ۔ یِمو کوٚر انویسٹِگیشن پوٗرٕ پٲٹھۍ ہیٚرِ پٮ۪ٹھ بۄن تام، ییٚلہِ زَن یِہٕنٛز پیٹرولِنٛگ تہِ آسان چھِ راتَس آسان۔ مگر أسۍ چھِ تمام اَمہِ چیٖز نِش گٔمٕتۍ وٕنکیٚنَس لاجواب کہِ یہِ کیٛاہ وجہ چھُ، کِتھ کٔنۍ چھُ گژھان اَسہِ دُکاندارَن، کیٛازِ گٔے یوٗتاہ طوٗفان، کیٛازِ چھُ وۄتھان؟ محلَن منٛز تہِ اگر ژوٗر گٔے، یہِ چھُ دُکان اَسہِ بہرحال کاربٲری حِسابَس اندر۔ أسۍ کھٔتۍ ہیوٚر، اَسہِ وٕچھ ہیٚرمِس پورَس منٛز شٹر پرٛٲرِتھ، شٹر اَپارِ چھِ اَسہِ بیٛاکھ جٲلۍ تہِ لٲگِتھ، سُہ تہِ چھُ پرٛٲرِتھ، ہیٚرمِس چھُ اَسہِ دروازٕ، تِم چھِ پرٛٲرِتھ۔ یہِ کیٛاہ اَتہِ گوٚو لُت لُت، یہِ کیٛاہ اَسہِ گوٚو قۭمتی چیٖز، تِم چھِکھ نِمٕتۍ۔ نقد تہِ گوٚو اَسہِ کیش بۄن سیفہِ منٛز، سُہ چھُکھ نِمُت۔ بیٚکہِ دُکانہٕ نِش چھَکھ أنمٕژ حضرت اَکھ کٮ۪نچی، اَکھ دُکٲرۍ اَکھ، سُہ چھَکھ تھٲومٕژ سٲنِس دُکانَس منٛز، ییٚمہِ سۭتۍ یِمو نِمُت چھُکھ ییٚتنَس نۄقصان کٔرِتھ حظ۔ تہٕ گۄڈٕنیتھٕے وَنان کہِ أسۍ چھِ واریاہ بے انتہا مشکوٗر ییٚتہِ کِس SHO صٲبٕنۍ، پُلیٖس سٹیشن بارہمولہٕکۍ، ییٚمہِ ہمدردی سۭتۍ تمام دُکاندار نِتھ پھیٖرۍ اَکہِ اَکہِ تہٕ حضرت یَتھ کیسَس چھُ گژھان کہِ یہِ گژھِ سالوٗ کَرُن۔ أسۍ چھِ کَران پنٛنہِ طرفہٕ درخواست SHO صٲبَس کہِ اَسہِ پٮ۪ٹھ کٔرۍتو، یہِ گژھِ رحم گژھُن، اللہ تعالیٰ سٕنٛدِ طرفہٕ گژھِ رحم آسُن تہٕ تُہۍ کٔرِو اَسہِ یَتھ منٛز اَکھ بھرپوٗر تعاوُن کہِ یہِ ژوٗر گوٚژھ نہٕ لَگُن پَتہ کہِ آیندٕ گژھِ نہٕ یُتھ بیٚیہِ نَیہِ سَرٕ باقیَن دُکانَن پٮ۪ٹھ یُتھ اثر واتُن کینٛہہ۔ شُکریہ حظ۔ السلام علیکم، أسۍ حظ چھِ گارٕ بازر چھُ اَسہِ ییٚتہِ حظ، فِش مارکیٹ چھُ اَتھ وَنان حظ۔ أسۍ چھِ ییٚتِکۍ دُکاندار حظ۔ تہٕ اَسہِ چھُ راتَس کیُتھ گٔمٕژ یہِ ژوٗر یَپٲرۍ کِنۍ، دُکان چھِ دوٚیمِس پور چھُ اَسہِ یہِ پٔٹۍ پٔٹۍ تھٲومٕتۍ یِمو اَسہِ شٹر سٲری حظ۔ ژورَن پانٛژَن دُکاندارَن چھِ اَسہِ یہِ ژوٗر ییٚتہِ گٔمٕژ حظ۔ ییٚتہِ چھِ آسان پیٹرولِنٛگ تہِ پُلیٖس، أسۍ گٔے ییٚمہِ ساتہٕ أسۍ یور آیہِ دُکانَن پٮ۪ٹھ، اَسہِ دِژ نظر دُکان چھِ کھُلِتھ، اَسہِ کوٚر کُنِتھٕے اطلاع پُلیٖس سٹیشن بارہمولہَس، دِژ یِمَن نِش گٔے أسۍ، یِمَن ووٚن اَسہِ یِتھ کٔنۍ حظ چھِ تیٚلہِ، تِمو تہِ کوٚر بھرپوٗر تعاوُن، تِم تہِ آیہِ ییٚتٮ۪تھ، مگر یہِ چھُنہٕ اَسہِ سَمٕجھ یِوان کِہیٖنۍ، یَتھ کیٛاہ دٔلیٖل چھِ، یہِ آیے دِن چھِ گژھان ییٚتہِ ژوٗر، اولڈ ٹاونَس منٛز تہِ گٔے اوترٕ تہِ یِتھ کٔنۍ ژوٗر۔ چھُنہٕ سمجھا یِوان کہِ کیٛاہ دٔلیٖل چھِ یَتھ حظ، یَتھ چھُ یہِ رُناو لٔج یَتھ گژھنہِ۔ تہٕ أسۍ چھِ کران پُر زور اپیٖل کران چھِ SHO صٲبَس کہِ یِم کرن اَتھ بارَس منٛز کرن انویسٹیگیشن، یِم دِہن نظر یَتھ کیٛاہ دٔلیٖل چھِ، یِم ژوٗر آیے دِن چھِ یِم ژوٗرٕ گژھان، اَتھ کیٛاہ وجہ چھُ، یِتھ کٔنۍ یِم گژھان چھُ، یہِ کیٛاہ پرابلم چھِ، یہِ کیٛازِ چھِ گژھان یِم ژوٗرٕ؟ اَتھ منٛز چھُ اَسہِ سورُے بازر، پانٛژھ شےٚ دُکاندار چھِ أسۍ، یِمَن حظ یہِ ژوٗر گٔمٕژ چھِ راتھ۔ سُہ ہیٚرِ گوٚو سورُے یُس تِمن لۄتوے لۄتوے سامان باسیٛاو، نقد چھُ، کیش اوس آسان یِمن ڈرایرن منٛز، سیفن منٛز، تِم چھِ سیفہٕ پرٛٲٹِتھ، تُہۍ ہیٚکِو وٕچھِتھ، تِم چھِ سارے سیفہٕ، تِمو منٛز چھُکھ نِمُت سامان، تِم پونٛسہٕ چھِکھ نِمٕتۍ، بیٚیہِ لۄتوے لۄتوے سامان چھُکھ نِمُت۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے کوئی الرٹ ہو جائے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔